अस्सलाम वालेकुम गाइस, मैं आपके लिए एक और फ़नी कॉल प्रैंक वीडियो लेके आया हूँ। मुझे उम्मीद है आप इसे पूरा देखोगे। चले वीडियो शुरू करते हैं। اتھ کُس چھُ اچھا اچھا کٕہٕنۍ نہ حظ اَتہِ چھُ آسان مےٚ کوٚر نہ حظ اگر کٕہٕنۍ نہ حظ مےٚ باسان چھُ کُس تانۍ خۄدا رسول اگر کِہیٖنۍ مگر اَکھ چھُ پیٖر صٲب پیٖر ییٚلہِ چھِ تھاوٕنۍ اَتٮ۪تھ یہِ کُنَتھ اچھا اَتھ چھِ پَلو کٔڑِتھ شۄنٛگُن اچھا آے لَگے ؤنِتھ مےٚ گوٚو وٕنۍکٮ۪ن پٮ۪ٹھَے خبر کیٛاہ کیٛازِ چھُنہ گژھان پَنٕنہِ آیہِ چھُنہ کَم مےٚ ییٚلہِ نہٕ ؤریَس منٛز مطلب ؤری گوٚو خاندرَس مےٚ چھَنہٕ پَیی یہِ کیٛاہ گوٚو مےٚ چھُ ہیٚو تِم خبر کیٛاہ گژھُن اَدٕ تی چھَس نہ دَپان مطلب سورُے تی چھَس نہ دَپان اگر ژٕ مطلب کَرِہَکھ مطلب مےٚ شہلاے ہَکھ سُہ گٔیوکھ مہربٲنی کٔرِتھ کٔژِ لَٹہِ کَرٮ۪کھ راتَس گۄڈٕ ووٚن مےٚ بہٕ گژھٕ نہ روزُن تہِ تی چھَس بہٕ دَپان مطلب نہ کٔژِ لَٹہِ کَرٮ۪کھ بہٕ گوٚژھ نہ خۄش تہٕ خۄشحال پٲٹھۍ نیرٕنۍ گَرِ وٕچھو نہ بہٕ حِساب کیٛاہ یی نہ ہٮ۪کَتھ چھے کِنۍ کِہیٖنۍ نہٕ یہِ مےٚ گَرِ چھِ تی آسہِ اَتہِ تہِ نہ حظ دِلَس چھِ ژٕ تیٖر تہٕ وٕچھ ژاوٕے آسُن مےٚ تہِ آو آسُن اَتہِ پٮ۪ٹھ ییٚلہِ مےٚ گَرِچ عملہٕ آسہِ بہٕ کھَسہٕ ییٚتہِ پٮ۪ٹھ اور تہٕ راتَس پٮ۪ٹھ آسہٕ مےٚ آسہِ اَتہِ گۄڈٕ مطلب سِٹاٹٕے کَرُن تہٕ گژھِ نہٕ کِہیٖنۍ مےٚ دوٚپ ژٕ چھُ دوٚپمُت بہٕ تُلناوے تُلناوے کِنہٕ تُلہن بَس یِہوے چھُ نہ وۄنۍ کَرٕ ہا بہٕ مۄنہِ اَکھ ژےٚ وَنہٕ نہ پانے نہ مۄنۍ کَرے بہٕ اوٚتَتھ واتہٕ بہٕ یِہوے 5 بَجے تیٚلہِ دۄنٛکھ لٔگی مےٚ نہ حظ دۄنٛکھ سۄ نہ حظ چھَنہٕ کَتھٕے مطلب بہٕ چھَس راج باغٕے حظ مطلب وٕنکٮ۪ن ییٚتی ڈیرَس پٮ۪ٹھ بہٕ چھَس کھٔژٕس ہیوٚر ٹاورَس پٮ۪ٹھ چھَس کَران فون سۄ چھِ یِہوٚے ہَش مۄش شیٚنگِتھ نہ بۄنہٕ روٗمَس منٛز ہَتھ حظ أسۍ حظ چھِ کِرایَس پٮ۪ٹھ ہٮ۪کَتھ چھےٚ بَرابَر یہِ کوٗتاہ چھُ سِسٹَم بوٚڑ لۄکٹہِ ہے کِنہٕ بوٚڑ مےٚ تھاو ؤنِتھ نہ نہ تھوڑا بوٚڑ مےٚ چھُ نہ بہٕ چھُس کھوژُن تہِ مےٚ ما وٕچھمُت مےٚ چھُ برونٛٹھٕے ہاوَتھ گژھان نہ حظ ژٕ وَن چھا جانٕے مَچارَتھ کِنہٕ نہ حظ ژٕ وَن مےٚ یہِ چھُ مےٚ چھُ پَنُن اَمانَتھ پانَس نِش ژےٚ چھُے پَنُن اَمانَتھ پانَس نِش ژٕ وَن چون اَمانَتھ باسہِ تٔمِس یُس ژےٚ وٕچھی چون اَمانَتھ کیُتھ چھُ چون اَمانَتھ باسہِ تٔمِس یُس ژےٚ وٕچھی چون اَمانَتھ کُس اَدٕ ژٕ وٕچھ ہا نہ وۄنۍ ژٕ وٕچھکھ نہ ژٕ بیٚکہِ سُنٛد اَمانَتھ وٕچھِکھ ژٕ چھِنا ٹھیٖک تی چھُ نہ بہٕ وَنان نیر واژ ییٚتہِ دِمَے وٕنۍ اَلبتہ کیٚنٛہہ تھٲیزِ گَرم وَرم کھٮ۪تھ اچھا اچھا ژٕ تہِ کھیزِ گَرم نہ حظ بہٕ چھَس گَرمٕے آلریڈی بہٕ چھَس گَرمٕے بہٕ چھَس مار چھَکان اچھا مےٚ تۄہہِ یوٚتُے چھِ اَتھ کٔرِتھ مےٚ تۄہہِ چھِ اَتھ کٔرِتھ ہَتھ حظ کھٔنجِتھ حظ سورُے یہِ چھُ صاف یہِ چھُنہٕ تَمے مےٚ چھُ دۄدُ تَن مےٚ چھُ یِتھ کٔنۍ زومُت دۄد چھُنا آسان میون جِسم چھُ تیُتھُے ہُم مطلب سیٖنا ہَتھ حظ واریاہ بٔڑۍ حظ اَصٕل کٲشِر پٲٹھۍ دَیاتھ تہِ یی أکِس تَپ نہ حظ اَصٕل حظ واریاہ موٚٹ حظ ہَتھ حظ وٕنۍ نَے مےٚ شۄنٛجہِ سۭتۍ کٲنٛسہِ نِش تہٕ مےٚ کَمہِ سۭتۍ یی کَمزوٗری بہٕ چھَس دۄہ کھۄتہٕ دۄہ نَوان کمنٹ کر کے بتانا کیسی لگی ویڈیو کو لائک شیئر کمنٹ سبسکرائب ضرور کرنا